السلام علیکم أزکِس ویٖڈیوَس منٛز ہاوو تۄہہِ بہٕ ٹرکی منٛز کِتھ کٔنۍ چھِ یِوان مٔشیٖد بَناونہٕ، بیٚیہِ یِمَن چیٖزَن ہِنٛز کیٛاہ حِکمت چھِ آسان، بیٚیہِ ٹرکی منٛز کِتھ کٔنۍ چھِ مٔشیٖد بَناونہٕ وِزِ مستوٗراتَن ہُنٛد اَکھ خاص خیال یِوان تھاونہٕ، بیٚیہِ یُس ٹرکی ہُنٛد آرٹ چھِ، پَنُن کَلچَر چھِ، یہِ کِتھ کٔنۍ چھِ یِوان أکِس نسلہِ پٮ۪ٹھ بیٚکِس نسلہِ مُنتقِل کَرنہٕ. یہِ ویٖڈیو بَناونُک مقصد چھُ یِہوٚے کہِ تُہۍ تہِ گٔژھِو کٲم کَرنہٕ خٲطرٕ مٲہِر. بہٕ وَنہٕ تۄہہِ زیادٕ کینٛہہ، بہٕ ہاو آز تۄہہِ پانہٕ کٲم کٔرِتھ کِتھ کٔنۍ چھِ یہِ سورُے پرٛوسٮ۪س یِوان کَرنہٕ، کیٛازِکہِ مےٚ تہِ کٔر یَتھ پرٛوجَکٹَس منٛز پانہٕ کٲم. ؤلِو تیٚلہِ کَرو یہِ ویٖڈیو شروٗع. ہر کُنہِ چیٖزَس پٔتۍ کِنۍ چھِ آسان محنت، یُس یِمنٕے ؤرٕک شاپَن منٛز، یِمنٕے فیکٹرٛی منٛز چھُ مُمکِن گژھان. بیٚیہِ یُس اَکھ روزگارُک مرکز چھُ آسان، ییٚتہِ اَکھ اِنسان اَکھ کَسٕب چھُ ہیٚچھان، بیٚیہِ ییٚمہِ کہِ وجہ سۭتۍ یُس سون کَلچَر چھُ آسان، آرٹ چھُ آسان، یہِ چھِ گژھان أکِس نسلہِ پٮ۪ٹھ، أکِس جَنریشنہِ پٮ۪ٹھ بیٚکِس جَنریشنہِ مُنتقِل. یِم تُہۍ ییٚتہِ وٕچھان چھُو، یِم پَنجرِ پٔٹۍ ٲسِن یا وُڈٕن کٲم ٲسِن یا کانٛہہ تہِ کٲم یُس کٔشیٖر تہٕ اَسہِ پانہٕ ؤنۍ اَکھ سِملیرِٹی چھِ، یہِ چھِ سِلِک روٗٹ تھرٛوٗ، ییٚلہِ یِم ٹرکی پٮ۪ٹھ یا سٮ۪نٹرٛل ایشیا پٮ۪ٹھ یِم اُستاد ٲسۍ، یِم کٲرۍگر ٲسۍ، یِم گٔے کٔشیٖرِ تہٕ تَتہِ یِم کٲشِر لُکھ ٲسۍ، تِم بَنے ژاٹھ تہٕ تِم ہیٚچھِ کٲم. تَمہِ وجہ سۭتۍ بَنیوس بہٕ تہِ آز اَتھ یَتھ پرٛوجَکٹ خٲطرٕ ژاٹھ. حالانٛکہِ مےٚ اوس بٕڈبَب اَکھ بوٚڑ بار آرکِٹیٚکٹ، مگر ہیٚچھُن چھُ پٮ۪وان سارنٕے زیٖرو پٮ۪ٹھٕے، تہٕ تَمہِ وجہ سۭتۍ پیوٚو مےٚ تہِ ییٚتہِ کٲم کَرٕنۍ. ییٚتہِ کٲم کَرنہٕ سۭتۍ ہیٚچھ مےٚ اَکھ کٲم، اَکھ آو مےٚ اَکھ کَنسیٚپٹ، اَکھ آیڈِیا، سۭتۍ سۭتۍ ہیوٚچھ مےٚ یہِ تہِ کہِ کَتھ چیٖزَس پٔتھۍ کِنۍ کیٛاہ فَلسَفہٕ چھُ آسان، یُس اَکھ بوٚڑ چیٖز چھُ آسان، کیٛازِکہِ یہِ چھِنہٕ کٕہٕنۍ چیٖز ہنٛگتہٕ منٛگ آسان، چاہے سُہ مٔشیٖدِ منٛز ٲسِن چیٖز یا نیٚبرٕ کَنۍ کانٛہہ چیٖز ٲسِن، آسان پٔتھۍ کِنۍ اَکھ حِکمت، اَکھ فَلسَفہٕ، سُہ تہِ چھِ ہٮ۪کان أسۍ ہیٚچھِتھ. بیٚیہِ یُس تہِ ییٚتہِ کٲم چھِ کَران یا وُڈ کاروِنٛگ چھِ آسان کَرٕنۍ یا گَرُن چھُ آسان، سُہ چھِ یِم کَران مِشیٖنو سۭتۍ. أکیٛاہ چھِ یِتھ کٔنۍ تُہۍ وٕچھان چھُو وٕنۍکٮ۪س، یہِ چھِ مِشیٖن، یہِ چھِ سٲرٕے کٲم کَران، چاہے دَرواز چھِ گَرُن، دَرواز چھِ ڈِزایِن کَڑُن، کیٛاہ یوٗتاہ مےٚ یاد چھِ کٔشیٖرِ منٛز تہِ چھِ کُنہِ کُنہِ جایہِ یہِ مِشیٖن آمٕژ. اَتھ منٛز کیٛاہ چھِ گژھان، اَتھ چھِ أسۍ دِوان کورل ڈرٛا تھرٛوٗ بَناوان ڈِزایِن، آرٹ کیٛاہ آسہِ بَناوُن اَسہِ، شاید دٲر چھِ دَرواجہِ، اَتھ چھِ تِم ڈایمٮ۪نشَنٕز دِوان، پَتہٕ چھِ اَتھ تِم پٮ۪ن ڈرٛایو تھرٛوٗ کَران اِنسٲٹ، پَتہٕ چھِ یہِ مِشیٖن کَران پانَے پَنٕنۍ کٲم، کیٛاہ چھِ آسان أمِس ڈایمٮ۪نشَن تھٲوِتھ دِتھ. پَتہٕ یُتھُے یہِ مِشیٖن منٛز کانٛہہ چیٖز چھِ نیران، مان ژٕ یِتھ کٔنۍ یہِ لیٚکھِتھ چھِ وٕنۍکٮ۪س آیَت اَکھ لیٚکھِتھ چھِ، پَتہٕ چھِ آسان پَتہٕ کٲم کَرٕنۍ. بہٕ چھُس اَتھ ترٛاوان تِم سٹار شیپ یَتھ کٲم چھِ یِوان کَرنہٕ، یُتھ یہِ زیادٕ اَصٕل دی، یُس یہِ پَتہٕ اَتھ رنٛگ گژھِ یہِ بَنہِ زیادٕ خوٗبصوٗرت، بَنہِ زیادٕ اٮ۪ٹرٛیکٹِو. پَتہٕ یُتھُے کٲم چھِ گژھان یا بیٚیہِ یَتھ اوس آیتُل کُرسی لیٚکھِتھ، بِسمِ اللہِ الرحمٰن لیٚکھِتھ، تہٕ اَتھ چھِ گۄڈٕ دِوان پَتہٕ تِم اَصٕل پٲٹھۍ دِوان رَنٛدٕ پھَش، اَصٕل پٲٹھۍ کَران صفٲیی، پَتہٕ چھِ اَتھ کَران گولڈَن رنٛگ، یُتھ یہِ باسہِ سۄن، سۄن زَن چھِ سۄنہٕ سۭتۍ لیٚکھِتھ آسان یہِ اللہ محمد، اَتھ چھِ یِتھَے کٲٹھۍ یِوان یہِ رنٛگ کَرنہٕ. تہٕ پَتہٕ چھِ اَتھ کَران یِم وارنِش، وارنِش چھِ یِم کَران أسۍ سِپرے تھرٛوٗ، کیٛازِکہِ یِم ہٮ۪کَن نہٕ بُرُش یوٗز کٔرِتھ کِہیٖنۍ، چھُ گژھان واریاہ مُشکِل یِمَن کھرٛپَن منٛز رنٛگ تارُن. یُس سِپرے چھِ آسان، یہِ گژھان اِکؤلی ہر کُنہِ جایہِ گژھان کٲم، دَرواز چھِ اَتھ چھِ واریاہ کٲم کٔرِتھ، سٲرٕے مِشیٖن کٲم آسان، تہٕ اَتھ ہٮ۪کو نہٕ بُرُش رنٛگ کٔرِتھ کیٚنٛہہ، اَوَے چھِ پٮ۪وان یِمَن کَرُن وارنِش یوٗز. ہاں، یِتھ کٔنۍ چھِ گژھان تھوڑا زیادٕ خرچہِ وارنِش، اگر بُرشہِ گژھِ اَکھ لیٖٹر تِم چھِ گژھان ڈۄڈ لیٖٹر زٕ لیٖٹر، مگر یِتھ کٔنۍ چھِ گژھان کٲم صاف، بیٚیہِ چھِ گژھان یِتھ کٔنۍ واریاہ اٮ۪فِشَنٹ، پانٛژَن مِنٹَن منٛز گژھان سٲرسٕے رنٛگ تَیار. یُتھُے سٲرٕے کٲم چھِ گژھان تَیار، پَتہٕ چھِ یِوان کَرنہٕ گاڑِ منٛز لوڈ، تہٕ وۄنۍ گژھو أسۍ مٔشیٖد منٛز ییٚتہِ اِنَسٹال چھِ کَرُن. یُس أسۍ لوڈِنٛگ کَرنہٕ خٲطرٕ گۄڈٕ چھِ تھاوان أسۍ گاڑِ تَل قٲلیٖن، یُتھ نہٕ اَتھ زَخم لَگہِ کیٚنٛہہ یا یُتھ نہٕ اَتھ زیادٕ بوٚڑ ٹاس چھِ کیٚنٛہہ. ہاں، اگر لۄکٕٹۍ زَخم چھِ لَگان، تَتھ چھِ أسۍ تھاوان پَتہٕ لۄکُٹ اِیَر کَمپرٛیسَر مٔشیٖد سۭتۍ، تہٕ پَتہٕ چھِ أسۍ تٔتھۍ کَران بیٚیہِ پَتہٕ واپَس فاینَل سِپرے کوٹ، ییٚلہِ سٲرٕے کٲم چھِ گژھان ختم، سُہ چھُ آسان فِنِشِنٛگ خٲطرٕ، کیٛازِکہِ کٲم گژھِ آسٕنۍ صاف. اگر أسۍ کانٛہہ کٲم کَرو، سۄ کَرو دِلہٕ سان، بیٚیہِ تھاوو مان دٮ۪ماغ کَرو اَصٕل پٲٹھۍ اِستعمال. أکیٛاہ وۄنۍ وٲتۍ أسۍ مٔشیٖدِ، یہِ چھِ یَتھ أسۍ وَنان کُرسوٗ، ییٚمِچ حِکمَت چھِ آسان یِہوٚے کہِ یہِ چھِ حنفی مذہبَس منٛز زیادٕ طور اِستعمال کَرنہٕ. ییٚلہِ جُمعہ چھِ آسان، جُمعہ نٮ۪مازِ برٛونٛٹھ یا جُمعہ بانٛگہِ برٛونٛٹھ چھِ اِمام واز پَران لُکَن نصیٖحت کَران، سُہ ہیٚکہِ نہٕ تَمہِ وِزِ مٮ۪مبرَس کھٔسِتھ کیٚنٛہہ، اَوَے چھِ تٔمِس خٲطرٕ اَکھ یِوان لۄکٕٹ جاے بَناونہٕ، یَتھ پٮ۪ٹھ سُہ بِہِتھ سُہ ہٮ۪کان اَتہِ پٮ۪ٹھ لُکَن واز پٔرِتھ. تَمہِ پَتہٕ چھِ گژھان مٮ۪مبرَس کُن، أکِس چھِ أسۍ کَران وٕنۍکٮ۪س مٮ۪مبَر اِنَسٹالیشَن، گۄڈٕ چھِ کِتھ کٔنۍ چھِ لَگان ہِیَر، کِتھ کٔنۍ چھِ گژھان سٲرٕے کٲم، تُہۍ چھُ ہٮ۪کان آرام سان وٕچھِتھ. یُس اَمیُک حِکمَت چھِ، سُہ چھُ یِہوٚے کہِ یُتھُے بانٛگ چھِ پَران جوٗنٛچ بانٛگ، تَمہِ پَتہٕ چھِ اِمام کھَژان اَتھ ہیٚرِ،
یا اَتھ میمبرٕ چھِ سُہ کھَژان نٮ۪صفَس تانٮ۪تھ یوٗت تٔمِس باسہِ پانَس کیپیسٹی آسہِ یا ییٚمہِ سۭتۍ سُہ پوٗرٕ لُکَن ہیٚکہِ وٕچھِتھ تہٕ پَتہٕ چھُ سُہ کَران پَنُن واز ڈیٚلِوَر. یہِ کٲم کَرنَس منٛز ہیوٚچھ واریاہ چیٖز, مِثال فَلسَف یِم کیٛازِ چھِ بَناوان مٔشیٖد اَصٕل, یِمَن کیٛاہ چھِ ییٚتہِ مٔشیٖدَن منٛز تھٲومٕژ زَنان اَکھ اِمپاٹَنٛٹ پاٹ, ییٚژھن زَنان ہمیشہِ پیٚٹھمِس پورَس پٮ۪ٹھ لۄکُٹ, ییٚتہِ چھِ آسان مٔشیٖد آسان ڈۄڈ پور, ڈۄڈ پور اِن دَ سٮ۪نٕس اَکھ آسان گرٛاوُنٛڈ فٕلور یَتھ پٮ۪ٹھ أسۍ کٲم چھِ کَران, بیٛاکھ آسان ہیٚرِ کَنٮ۪تھ اوٚڑ پور بَنٲیِتھ, سُہ آسان واریاہ اَصٕل اَصٕل پٲٹھۍ ڈِزایِن کٔرِتھ, تَتھ آسان اٮ۪نٹرٛنٕس ڈِفرَنٛٹ, کیٛازِکہِ یِم چھِ وَنان یِتھ کٔنۍ زَنان چھِ اَکھ رایٹ چھِ تِتھ کٔنۍ چھِ سارنٕے آسان, اِوٕن یَژھان مُست روزان خٲطرٕ بیتُل خُلا یِوان بَناونہٕ مٔشیٖدَن منٛز, بیٚیہِ یِم مَردَن ہِنٛدۍ بیتُل خُلا تِم چھِ صاف آسان. اَسہِ گٔے کٔشیٖرِ منٛز ریٖسٮ۪نٛٹلی 3-4 ؤری گٔے مٔشیٖدو کوٚر تھوڑا تَتھ پٮ۪ٹھ دھیان بیتُل خُلا بَناونَس پٮ۪ٹھ, نَتہٕ ٲسۍ آسان تِم تہِ بیتُل خُلا یور أکِس اِنسانَس آسہِ ہا واریاہ مُشکِل اِستعمال کَرُن. تہٕ بیٚیہِ چھِنہٕ یوٗتاہ مےٚ یاد چھِ کٔشیٖرِ منٛز چھِنہٕ زَنانَن خٲطرٕ یا مُست روزان خٲطرٕ بیتُل خُلا کِہیٖنۍ آسان, اِوٕن ییٚتہِ دورِ عثمانِیَس منٛز یِم سٮ۪نٹرٛل مٔشیٖد ٲس آسان یِم منٛز سِٹی ہِنٛدۍ سٮ۪نٹرَس منٛز آسان, تَتہِ آسان زَنان خٲطرٕ کیٚنٛہہ فِکسٕڈ روٗم, یا تِم آسان کٲنٛسہِ آسان بَچَس دۄد دیُن تَتھ کٔر آسان الگ روٗم آسان, کانٛہہ آسہِ زَنان تھٔچمٕژ سُہ ہیٚکہِ رٮ۪سٹ کٔرِتھ تَتھ کٔر آسان الگ روٗم آسان, کیٛازِکہِ یُس مٔشیٖد چھِ یہِ چھِ اَکھ اِسلامِک سِولایزیشَن اَکھ سٮ۪نٹَر آسان. أکیٛاہ وۄنۍ چھِ أسۍ کَران محراب, یُس مین چیٖز چھِ آسان محراب یہِ چھِ أسۍ کَران اِنَسٹال, یہِ چھِ آسان تھوڑا ہیوی, یہِ چھِ آسان واریاہ گوٚب, اَوَے چھِ پٮ۪وان کَرُن ٹُکرَن ٹُکرَن منٛز یُس اَسہِ کَم اٮ۪فٲٹٕس لَگان, تہٕ یُس اَتھ کٲم چھِ اَتھ لٔگۍ کَم سے کَم 30 دۄہ اَتھ بَناونَس, خٲلی یُس ہیٚرِم پاٹ چھِ اَتھ چھِ ناو کُرناز, سۄ لۄکٕٹۍ لۄکٕٹۍ پیٖس جوٗڑِتھ یِتھ کٔنۍ أسۍ تالو چھان ہٮ۪کو أسۍ ؤنِتھ سۄ کٲم, تَمہِ چھِ زیادٕ اَکھ مُشکِل فارم آسان, تہٕ یہِ چھِ یِوان پوٗرٕ اَتھٕ سۭتۍ کَرنہٕ, یَتھ منٛز چھِ مِشیٖن گژھان اِستعمال کِہیٖنۍ, یَتھ منٛز چھِ أسۍ کَران لۄکٕٹۍ لۄکٕٹۍ پیٖس جوڑان, گوٚو اَتھ ہیٚکہِ نہٕ مِشیٖن کِہیٖنۍ کٔرِتھ. پَتہٕ چھِ یِمَے آتَل کُرسی سایڈِ کِنۍ کَران سٹاٹ, یہِ یُس اَتھ کٲم چھِ یہِ چھِ آسان مِشیٖن پٮ۪ٹھ, یُس اَسہِ مِشیٖن وٕچھ تہٕ تَمہِ تھرٛوٗ آ ییٚتہِ چھِ اَکھ تھوڑا تار آمٕژ, کیٛازِکہِ أسۍ ٲسۍ کامہِ سۭتۍ آوٕرۍ, ہیٚرِ تہِ ٲس کٲم چَلان مُستُرات ہِنٛدِس ایریاہَس منٛز کہِ تِمَن آسہِ ہا پاور واور ضوٚرَتھ, تہٕ تَمہِ سۭتۍ روٗد نہٕ اَمیُک زون کیٚنٛہہ, اِنشاء اللہ بیٚکِس ویٖڈیوَس منٛز تھاوو خیال یِمَن چیٖزَن ہُنٛد, کیٛازِ تۄہہِ تہِ گٔژھِو اَصٕل پٲٹھۍ اَتھِ یُن. یُس محراب چھِ اَمِچ ہایٹ چھِ 5 میٖٹَر, 5 میٖٹَر ییٚتہِ چھِ کَران یِم میٖٹَر یا سٮ۪نٹی میٖٹَر حِساب یوٗز, أسۍ چھِ کَران کٔشیٖرِ منٛز اِنچ فٕٹہٕ حِساب, تَمہِ حِساب گٔے یہِ لگ بگ 5 میٖٹَر گٔے لگ بگ 17 فٕٹہٕ. یِم چھِ یہِ کوٚر اَسہِ سورُے اَصٕل پٲٹھۍ وارٕ وارٕ, پانَس دیُت نہٕ اِزاد تہِ کیٚنٛہہ, ہیوٚچھ تہِ کوٚر نہٕ کیٚنٛہہ, جوٚٹھ تہِ کوٚر نہٕ کیٚنٛہہ, یُس کٔشیٖرِ منٛز 4 نفر یِم 3 نفر یِم چیٖز ہٮ۪کان تُلِتھ, أسۍ چھِ تُلان 5 نفر, یُس نہٕ زیادٕ عذاب گژھِ کیٚنٛہہ, کیٛازِکہِ ٲخٕر اگر یہِ ؤسۍ پیوٚو گژھِ نۄقصان, اَوَے چھِ آرام سان کٲم کَران, تہٕ یُس آوُٹ کَم چھِ آسان سُہ گژھِ صاف, بیٚیہِ اگر یَتھ پرٛوسٮ۪س تھوڑا زخم وخم تہٕ لَگہِ, آسان کَمپرٛسَر موٗجوٗد یُس تۄہہِ کیٚنٛہہ ٹایم برٛونٛٹھ وٕچھِو, تِم چھِ ہٮ۪کان پَتہٕ آرام سان اَتھ فاینَل کوٹ واپَس کٔرِتھ, رنٛگ چھِنہٕ کَران کیٚنٛہہ, چھِ خٲلی کَران وارنِش, یُس لٔکرِ ہُنٛد پَنُن رنٛگ چھُ آسان سُے چھُ یِوان ہاونہٕ. یہِ گوٚو سورُے کَمپٕلیٖٹ, وۄنۍ چھُس بہٕ وَٹان خواز وواز, تہٕ ہیٚرِ چھِ لاگان لاسٹُک, اَتھ چھِ وَنان تاج, تاج لاگُن. یُس اَسہِ اگر تۄہہِ آسیو واریاہَن آسہِ باسان یہِ چھِ پوٗرٕ کٔشیٖرِ ہُنٛد کَنسٮ۪پٹ, کٔشیٖرِ منٛز چھِ یِم چیٖز, آ یہِ چھِ پوٚز, کیٛازِکہِ یُس کٔشیٖرِ ہُنٛد یُس آرٹ چھِ سُہ چھُ آمُت پوٗرٕ ییٚتھی پٮ۪ٹھ تور ٹرٛانَسفَر کَرنہٕ, ٹٔرکی پٮ۪ٹھ نہٕ کیٚنٛہہ, مگر یُس سٮ۪نٹرٛل ایشیا چھِ یا سیلجوٗک اٮ۪مپایر چھِ تَمہِ پٮ۪ٹھ. اُمید چھِ تۄہہِ آسیو ویٖڈیو پَسنٛد آمُت, بیٚیہِ اگر تُہۍ چاہان چھُو بہٕ وَنان بیٚیہِ کُنہِ موضوعس پٮ۪ٹھ بیٛاکھ کانٛہہ ویٖڈیو, تُہۍ ہیٚکِو بہٕ کانٛہہ کَمٮ۪نٛٹ سٮ۪کشَنَس منٛز لیٚکھِتھ,